علیکم ورحمۃ اللہ وبرکاتہ۔ آز یُس سون موضوع چھُ، سُہ چھُ ایڈجیکٹِو، یعنی باوُت۔ اَتھ چھِ وَنان، اُردو پٲٹھۍ چھِ وَنان صفت۔ کیٛاہ چھِ وَنان؟ صفت۔ یعنی باوُت کیٛاہ گوٚو؟ ایڈجیکٹِو کیٛاہ گوٚو؟ باوُت گوٚو سُہ کانٛہہ لفظ، یعنی سُہ کانٛہہ لفظ یُس کُنہِ ناواتُک یا اِشارٕ ناواتُک، ناونُک یا پروناونُک، ناونُک یا پروناونُک کانٛہہ اَنہار، یعنی یہِ کیُتھ چھُ، کانٛہہ خٲصیت یا اَمِچ کالٹی کیٛاہ چھِ، ٹھیٖک چھا؟ کانٛہہ صفت، کانٛہہ اَنہار، کانٛہہ خٲصیت، یہِ کیُتھ چھُ، اَمِچ خٲصیت کیٛاہ چھِ، یہِ بیان کَرِ۔ مثال کے طور پر، رُت چھُ، رُت شُر، رُت شُر، یعنی کہِ رُت لفظن کوٚر شُرۍ سٕنٛز خٲصیت بیان، یعنی شُر کیُتھ چھُ۔ بد، خوٗبصوٗرت، خوٗبصوٗرت پوش، خوٗبصوٗرت باغ۔ باغ سۭتۍ لوٚگ اَسہِ پتہ کہِ، خوٗبصوٗرت سۭتۍ لوٚگ اَسہِ پتہ کہِ باغ کیُتھ چھُ۔ لیٚدُر گُلاب، لیٚدُر گُلاب، مثال کے طور پر لیٚدُر گُلاب۔ یعنی لیٚدرِ سۭتۍ لوٚگ اَمیُک اَنہار پتہ، یعنی یہِ کیُتھ چھُ، وۄزُل چھا، نیوٗل چھا۔ گُلابٕچ اَنہار کَمہِ سۭتۍ آو اَسہِ فِکرِ؟ توٚر اَسہِ لیٚدرِ سۭتۍ۔ سیوٚد ہوٚل۔ یُس یہِ ایڈجیکٹِو چھُ، یا تہِ یی ناوُن ایڈجیکٹِو پتہٕ، یا یی برونٛٹھ۔ مثال کے طور، ییٚتَس چھُ لیٚدُر گُلاب۔ گۄڈٕ کیٛاہ چھُ؟ گۄڈٕ چھُ ایڈجیکٹِو، گۄڈٕ چھُ باوُت، پتہٕ چھُ ناوُن۔ ییٚتَس کیٛاہ چھُ؟ ییٚتَس چھُ گۄڈٕ ناوُن، پتہٕ کیٛاہ چھُ؟ پتہٕ چھُ لیٚدُر، پتہٕ چھُ ایڈجیکٹِو۔ باوُت یُس چھُ، یہِ چھُ آسان مقدٲری حساب تہِ، یعنی کوانٹِٹی حساب تہِ چھُ آسان یہِ۔ مثال کے، واریاہ چھُ، زیوٗٹھ چھُ، کم چھُ، کٲم چھُ، ساروی کھۄتہٕ جان چھُ۔ أسۍ وَنو واریاہ نفر، زیوٗٹھ چیٖز، زیوٗٹھ نفر، کمے اِنسان، کٲم۔ یا مثال، ساروی کھۄتہٕ جان، اکرم چھُ ساروی کھۄتہٕ جان لڑکہٕ۔ ساروی کھۄتہٕ جان ییٚلہِ أسۍ لفظ لیوٗکھ، یہِ کیٛاہ چھُ کران بیان؟ یہِ کیٛاہ چھُ کران ڈِسکرایب؟ یہِ ساروی کھۄتہٕ جان، یعنی اکرم چھُ ساروی کھۄتہٕ جان۔ یہِ ساروی کھۄتہٕ جان چھُ کڑان اکرمس باقیو شُریو نِش، کیٛاہ چھُ کران؟ الگ چھُ کران۔ یعنی یہِ چھُ ہاوان تٔمۍ سٕنٛز خٲصیت، تٔمۍ سٕنٛز خٲصیت چھُ کران یہِ بیان۔ بعضے ہٮ۪کن اَکہِ کھۄتہٕ زیادٕ تہِ ٲسِتھ، یعنی کہِ اَکہِ کھۄتہٕ زیادٕ۔ یہِ چھُنہٕ ضروٗری کینٛہہ کہِ أکِس لفظس یا أکِس ناونس یا أکِس پروناونس کیٛاہ آسہِ اَکُے صفت۔ نہ، بلکہِ ہٮ۪کن أکِس ناونس ہٮ۪کن اَکہِ کھۄتہٕ زیادٕ صفت تہِ ٲسِتھ۔ مثال کے طور پر، ییٚتَس چھُ گُلاب۔ سٲنِس باغس منٛز چھُ واریاہ بوٚڑ، تازٕ، لیوٚدُر، نُدوُن۔ یعنی یہِ چھُ واریاہ چھُ، یا بوٚڑ چھُ، تازٕ چھُ، لیوٚدُر چھُ، نُدوُن چھُ، یِم چھِ سٲری باوٕتۍ۔ یعنی یِم کیٛاہ چھِ سٲری؟ باوٕتۍ۔ یعنی کہِ یِم چھِ سٲری گُلابٕکۍ کیٛاہ؟ صفت۔ کیٛاہ چھِ گُلابٕکۍ؟ صفت۔ یعنی گویا کہِ أکِس ناونس یا أکِس پروناونس کیٛاہ ہٮ۪کن اَکہِ کھۄتہٕ واریاہ صفت تہِ ٲسِتھ۔ باوٕتۍ یِم چھِ، یِم چھِ ترکیٖب حساب۔ باوٕتٮ۪ن ہُنٛد تگ ترتیٖب چھُ معنوی قٲیدٕ مُطابق بنان۔ مثال، باوٕتۍ تہٕ باوٕتٮ۪و سۭتۍ جُڑِتھ مقدٲری یا معیٲری لفظ چھِ، یعنی یِتھ پٲٹھۍ أسۍ مقدٲری تہٕ معیٲری لفظ چھِ پانہٕ ؤنۍ رلاوان، سُہ چھُ بناوان باوٕتۍ ترکیٖب۔ مثال، واریاہ، واریاہ کیٛاہ چھُ؟ واریاہ چھُ مقدار، واریاہ ضروٗری کٲم، سٮ۪ٹھاہ، سٮ۪ٹھاہ کیٛاہ چھُ؟ مقدار، کم فٲصلہٕ، نہایت عام کتھ۔ تۄہہِ سمجھس منٛز؟ کینٛہہ باوٕتۍ چھِ اصل باوٕتۍ، یِم نہٕ، یعنی کینٛہہ باوٕتۍ یِم چھِ، تِم چھِ اصل باوٕتۍ۔ یعنی یِم نہٕ کُنہِ سۭتۍ رٔلِتھ یا یِم نہٕ کینٛہہ چینج کٔرِتھ چھِ بنان کینٛہہ۔ مثال، بد چھِ، نیک، تھوٚد، ژھوٚٹ، وۄزُل، نیوٗل، لیوٚدُر، کھوٚٹ، بوٚڑ، لۄکُٹ، پوٚپ، خام، وُشُن، توٚت، سرد، ہُنٛدُر، وغٲرٕ وغٲرٕ۔ مثال کے طور پر، کینٛہہ باوٕتۍ چھِ تِم، یِم باقیو، یِم ناوَن سۭتۍ، یِم ناوَن سۭتۍ کیٛاہ، ناوَن پٮ۪ٹھ چھِ بنان باوٕتۍ۔ مثال کے طور پر، آسمان، آسمان چھِ ناوُن، اَسہِ کیٛاہ کٔر اَتھ چینج؟ اَتھ رلوو اَسہِ یہِ سۭتۍ، بَنیو آسمٲنی۔ طاقت، طاقتہٕ سۭتۍ کیٛاہ بَنوو اَسہِ؟ طاقت بَنوو طاقتور۔ صحت، صحتہٕ سۭتۍ کیٛاہ بَنوو اَسہِ؟ صحت مند۔ یعنی کہِ باقیو لفظو سۭتۍ بَنٲے اَسہِ، یِمَن منٛز چھِ چینج۔ صحت مند، صحت مند چھُنہٕ اَصٕل لفظ کِہیٖنۍ۔ کھوٚٹ چھُ اَصٕل لفظ، لۄکُٹ چھُ اَصٕل لفظ۔ صحت مند یُس چھُ، یہِ چھُ صحت پٮ۪ٹھ بَناونہٕ آمُت۔ تہٕ وۄنۍ پَرو أسۍ، وٕچھو برٛونٛہہ کُن أسۍ، یعنی باوٕتۍ پٮ۪ٹھ باوٕتۍ بَناوٕنۍ۔ یعنی ناوٕتۍ پٮ۪ٹھ، ناوَن پٮ۪ٹھ کِتھ پٲٹھۍ ہٮ۪کو أسۍ باوٕتۍ بَنٲیِتھ؟ ناوَن پٮ۪ٹھ کِتھ، وٕچھ سا، گۄڈٕنیُکُے یُس طریٖقہٕ چھُ ناوَن پٮ۪ٹھ یہِ بَناوٕنۍ، گۄڈٕنیُکُے طریٖقہٕ یُس چھُ، سُہ کیٛاہ چھُ؟ سُہ چھُ، گۄڈٕنیُکُے طریٖقہٕ چھُ یہِ، وٕچھ سا، ناوُن پٕلس یے، ناوُن پٕلس یے، یعنی کہِ ناوُت پٕلس یے۔ ناوُت گوٚو ناوُن۔ کٲشِر پٲٹھۍ چھِ ناوُنَس وَنان ناوُت، یعنی اسم یَتھ وَنان چھِو تُہۍ۔ ہے، ناوُن پٕلس یے۔ یِتھ پٲٹھۍ أسۍ خیال، خیٲلی، سرکار، سرکٲری، انتظام، انتظامی، آسمان، آسمٲنی، آب، ٲبی، یعنی سرکار، سرکٲری۔ سرکٲری ییٚلہِ اَسہِ لیوٗکھ، اَسہِ لیوٗکھ سرکٲری بِلڈِنٛگ یا سرکٲری کانٛہہ عمارت۔ اَسہِ ییٚلہِ سرکٲری لیوٗکھ، عمارت چھِ، یہِ چھُ پتہ کہِ عمارت چھِ یا بِلڈِنٛگ چھِ یا سرکٲری دفتر چھِ۔ یِتھ پٲٹھۍ اَسہِ سرکٲری لیوٗکھ اَتھ دفترس سۭتۍ یا بِلڈِنٛگ سۭتۍ یا عمارتس سۭتۍ، تِتھ پٲٹھۍ آو اَمہِ عمارتہِ ہٕنٛز صفت کیٛاہ گوٚو؟ بیان گوٚو۔ یعنی یہِ چھِ سرکٲری بِلڈِنٛگ یا سرکٲری عمارت چھِ یہِ۔ تۄہہِ اوس سَمجھَس منٛز؟ آب ٲبی۔ ٲبی سۭتۍ کیٛاہ توٚر اَسہِ فِکرِ کہِ یہِ جانوَر چھُ، أسۍ وَنو جانوَر۔ مگر یِژ پھِر اگر أسۍ لیکھو ٲبی، أسۍ چھِ وَنان ہوٲیی جانوَر۔ ہوا، ہوٲیی۔ أسۍ لیکھو ہوٲیی جانوَر چھِ أسۍ لیکھان، ہاں؟ لیکھو أسۍ۔ مِثال کہِ أسۍ لیکھو ٲبی، أسۍ وَنو جانوَر، جانوَر چھُ مگر ٲبی جانوَر۔ ٲبی سۭتۍ توٚر اَسہِ یہِ فِکرِ کہِ أمۍ سٕنٛز خٲصیت کیٛاہ چھِ؟ یہِ چھُ آبَس منٛز روزَن وول، ہوٲیی۔ تۄہہِ اوس سَمجھَس منٛز گوٚبرو؟ یِتھَے پٲٹھۍ چھِ یِم باقٕے لفظ تہِ، یِم وٕچھِو تُہۍ پانَے۔ اچھا، ناوُت پُلس ہوٚت، ناوُت پُلس ہوٚت، یعنی کہِ ناوتہِ سۭتۍ، ناونہٕ سۭتۍ، اِسمہٕ سۭتۍ، بیٚیہِ جُڑاو أسۍ ہوٚت۔ مِثال، بۄچھ، بۄچھِ ہوٚت۔ یِژ پھِر بۄچھ، بۄچھ ٲس پَتہ کہِ بۄچھ کیٛاہ گٔے۔ مگر یِژ پھِر أسۍ ہوٚت لفظ رَلوو اَتھ سۭتۍ، یہِ اَسہِ لٔج پَتہ کہِ بۄچھِ ہوٚت، یعنی أمِس چھِ بۄچھِ لٔجمٕژ، لارِ ہوٚت، ترٛیشہِ ہوٚت وغٲرٕ۔ پَتہٕ چھِ بیٛاکھ چھُ، ترٛیٚیِم چھُ طریٖقہٕ چھُ ناوُت پُلس وَر، ناوُت پُلس وَر۔ مِثال کے طور پر، طاقت، طاقتور، طاقت، طاقتور۔ یعنی طاقت اوس اَسہِ پَتہ گۄڈٕ، مگر طاقت سۭتۍ اوس نہٕ یہِ تَران فِکرِ کہِ طاقتور لٔڑکہٕ۔ ییٚلہِ اَسہِ طاقتور استعمال کوٚر، اَمیُک مطلب گوٚو کہِ یہِ چھُ پاورفُل چھُ یہِ۔ ہاں؟ جُرت ور، بختور۔ یِتھَے پٲٹھۍ چھُ بیٛاکھ طریٖقہٕ چھُ ناوُت پُلس مند۔ أسۍ وَنو صحت، صحت مند۔ یعنی سُہ ہسا چھُ صحت مند لٔڑکہٕ۔ یعنی صحت مند سۭتۍ توٚر اَسہِ فِکرِ کہِ أمِس لٔڑکہٕ سُنٛد خصوٗصیت کیٛاہ چھِ، یا سُہ ہسا چھُ عقل مند۔ تۄہہِ اوس گوٚبرا سَمجھَس منٛز؟ بیٛاکھ طریٖقہٕ کیٛاہ چھُ؟ بیٛاکھ چھُ ناوُت پُلس ناک، ناوُت پُلس ناک۔ یعنی کہِ ناوُت پُلس ناک، یعنی حیرت، حیرت ناک، شرم، شرمناک کہانی ہسا چھِ سُہ۔ یعنی کہانی ہسا چھِ کہانی، یعنی کہانی، کہانی، أسۍ یِژ پھِر أسۍ شرمناک لیکھو، شرمناک کہانی، خطرٕ لیکھو، خطرناک جاے ہسا چھِ یہِ۔ یِژ پھِر أسۍ خطرناک لیٚچھ اَسہِ، تَتہِ تہِ آیہِ اَسہِ پانَے سَمجھَس منٛز کہِ جاے چھِ، مگر کِژھ جاے چھِ۔ اَمہِ سۭتۍ گوٚو جایہِ ہٕنٛز صفت آو بیان کرنہٕ، یعنی خطرناک جاے۔ ناوُت پُلس دار، مثال رنٛگ، رنٛگ دار، رنٛگ دار پوش ہسا چھِ، رنٛگ دار عمارت ہسا چھِ، رنٛگ دار کانٛہہ تہِ چیٖز چھُ، یعنی رنٛگ دار یِژ پھِر اَسہِ استعمال کوٚر، خبر خبردار، یِتھَے پٲٹھۍ چھِ یِم باقٕے لفظ۔ بیٛاکھ چھِ ناوُت پُلس باز، یعنی دھوکہٕ، دھوکہٕ باز۔ أسۍ وَنو دھوکہٕ، دھوکہٕ چھُ پَتہ کیٛاہ گوٚو۔ یِژ پھِر اَسہِ دھوکہٕ باز لیوٚکھ، دھوکہٕ باز یِژ پھِر اَتھ جُڑو اَسہِ، دھوکہٕ سۭتۍ رَلوو اَسہِ باز، یعنی یہِ اَتہِ ژاے أمۍ سٕنٛز خصوٗصیت، یعنی کہِ اِنسان چھُ یا کانٛہہ تہِ نفر چھُ، یہِ ہسا چھُ دھوکہٕ باز۔ کیٛاہ چھُ یہِ؟ یا چال، چال باز۔ یہِ ہسا چھُ چال باز۔ یِژ پھِر أسۍ باز اَتھ سۭتۍ رَلوو، تِژ پھِر توٚر اَسہِ پانَے فِکرِ۔ تَمہِ سۭتۍ گٔے یہِ اَمِچ کیٛاہ صفت گوٚو بیان۔ ناوُت پُلس یَن، یعنی شوقیٖن، شوقیٖن، یعنی شوق حظ، شوقیٖن۔ یعنی سُہ نفر کیُتھ چھُ؟ شوقیٖن نفر چھُ۔ یعنی نفرٕ سٕنٛز خصوٗصیت کیٛاہ چھِ؟ سُہ شوق رَکھَن وول، شوق تھاوَن وول، ہاں؟ شوق رکھنے والا، ہاں؟ رنگیٖن۔ تۄہہِ اوس سَمجھَس منٛز؟ بیٛاکھ چھُ ناوُت پُلس نہ، یاران، یاران، مرد، مردان۔ کیٛاہ خصوٗصیت چھِ؟ مردان خصوٗصیت، ہاں؟ یاران چھُ سُہ۔ اچھا۔ اَمہِ پَتہٕ کیٛاہ چھِ بیٛاکھ؟ اَمہِ پَتہٕ چھِ بیٛاکھ بے ناوُت، بے پُلس ناوُت، بے پُلس ناوُت۔ یعنی کہِ کار بے کار۔ یعنی کہِ وٕچھ اَسہِ کیٛاہ چھُ اَسہِ کَرُن کٲم گۄڈٕ۔ گۄڈٕ چھِ اَسہِ بے رَلاوُن۔ کیٛاہ چھِ رَلاوُن اَسہِ؟ بے رَلاوُن۔ پَتہٕ چھِ اَسہِ ناوُت رَلاوُن۔ پٮ۪ٹھ کَنۍ پوٚرُو تۄہہِ ناوُت، پَتہٕ پوٚرُو تۄہہِ کیٛاہ؟ پَتہٕ ٲسۍ أسۍ کانٛہہ بیٛاکھ لفظ رَلاوان تَتھ سۭتۍ۔ ییٚتہِ چھِ گۄڈٕ تۄہہِ کیٛاہ کَرٕنۍ کٲم؟ کار بے کار، شرم بے شرم، حیا بے حیا۔ یعنی کُس نفر چھُ؟ بے حیا نفر ہسا چھُ، بے کار نفر ہسا چھُ، بے شرم ہسا چھُ۔ پَتہٕ کہِ بیٛاکھ کیٛاہ چھُ؟ تمیٖز، بدتمیٖز، یعنی بد تہٕ ناوُت، بد پُلس ناوُت۔ تۄہہِ آو گوٚبرا سَمجھَس منٛز؟ یعنی کہِ بد ییٚلہِ رَلوو اَسہِ اَتھ سۭتۍ، یہِ کیٛاہ بَنیٛاو؟ تمیٖز اوس لفظ، اَتھ رَلوو اَسہِ بد سۭتۍ بدتمیٖز، یعنی بدتمیٖز سۭتۍ آو اَسہِ سَمجھَس منٛز کہِ کُس نفر کیُتھ چھُ یا کُس اِنسان کیُتھ چھُ یا کانٛہہ تہِ چیٖز، ہا؟ بدتمیٖز، بے کار، بدکار، مَزٕدار۔ تۄہہِ آو سَمجھَس منٛز؟ یِم گٔے، یہِ پوٚرُو تۄہہِ کہِ ناوتو پٮ۪ٹھ کِتھ پٲٹھۍ بَناوو أسۍ باوتھ، یعنی کہِ ناوَن پٮ۪ٹھ کِتھ پٲٹھۍ بَناوو أسۍ ایڈجیکٹِو۔